بیاکھ صلاح ما چھ درامٕژ حظ بڑٕ رُجوٗ ہسا موبایلن پٮ۪ٹھ واٹس اپ گرُپن پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ یہِ تھٲیزیو یاد. بیاکھ سلام چھِ درٛامٕژ سلام ناوس پٮ۪ٹھ کم کم چیٖز کٔڑِتھ یورٕ گژھِ لیکھُن واپس بی یہِ کیاہ گوٚو یہِ چھُ شیطانن کپٲرۍ کٔرۍ اسہِ محروٗم ثواب نِش. اے کیاہ حظ مِلہِ؟ شیطان چھُ أمِس وسوس ترٛاوان. لیکھ شارٹ فارم دیٖنس تہِ چھا شارٹ فارم؟ لیکھ اے لیکھُن اوس السلام علیکُم. أمِس مِلان لیکھنس تہِ 10 ثواب ورحمت اللہ 20 ثواب وبرکاتہ یہِ چھُ لیکھنس تہِ برابر ثواب. شیطانن ترٛوو وسوس لیکھ اے شیطانن ترٛوو لیکھ وسوس پیغمبر رحمت علیہ الصلوۃ والسلام سٕنٛدِس نامہِ مُبارکس لیکھ سواد لیکھ عین سواد کلہٕ عین کلہٕ یِم کلہٕ ولہٕ چھِنہٕ لیکھ اے زواد رضی اللہ عنہ یہِ کوٚرُن محروٗم. اگر ژٕ تِہنٛدِس نامہِ مُبارکس لیکھکھ صلی اللہ علیہ وسلم پوٗرٕ ژےٚ مِلنے 10 ثوابت. 10 گۄناہ کٔری اللہ تعالیٰ معاف، 10 درجات کٔری بُلند اللہ مالک الملک. فرمُکھ من صلی علی واحدتن صلی اللہ علیہ بہا اشر، یُس مےٚ پٮ۪ٹھ اکہِ لٹہِ پرِ دروٗد اللہ تعالیٰ کَرٮ۪س 10 رحمت نٲزِل. رۄبا اَسہِ کٔر پنٕنہِ رحمت سٕنٛدۍ مالا مال. فرمووُکھ 10 گۄناہ گژھنَس معاف، ورفیا اشرو درجات، 10 درجات گژھنَس بُلند. شیطانن کیاہ ترٛوو وسمَس؟ لیکھ سواد شارٹ فارم، لیکھ شارٹ کَٹ. بیاکھ وسوسا ترٛوو شیطانن، ملک بسم اللہ، ملک بسم اللہ رحمان، لیکھ 7/6 اَتھ تہِ ووٚن اَسہِ کیاہ؟ نوزُ بِللہ 7/6 چھا بسم اللہ؟ کٔمۍ تام بیوقوٗفن کوٚڑ یہِ 7/6؟ ناو کیاہ تھونَس؟ اور یِہوے گوٚو عام، یہِ چھُ وۄنۍ خاص تہِ عام تہِ سٲری لیکھان اِللہ ماشاء. ییٚلہِ 7/6 گوٚو بسم اللہ، ژٕ کیازِ چھُکھ نہٕ ذبح کرنہٕ وِزِ پَران 7/6 اللہ اکبر؟ أمِس کیاہ پَران چھِ بسم اللہ؟ ژٕ کیازِ چھُکھ نہٕ 7/6 پَران کھٮ۪نہٕ وِز 7/6 گرِ نیرنہٕ وِز 7/6 توکل تو علی اللہ؟ أمِس دَپان نہ سٲری بیوقوٗف. ییٚلہِ ہُتٮ۪ن گوٚو بیوقوٗف، ییٚتٮ۪ن کُس اِنٹیلِجنٹ چھُ؟ یہِ مُسلمانو حساس روٗزِو، یَتھ اُمتَس چھِ واریاہ ہُشیار روزُن ضروٗرت. اَتھ چھِ أسۍ وَنان اِنٹلیکچُوَل وار، غزوَے فِکری. کِتھ کٔنۍ چھِ مُسلمانَس یُس شوٚد تہِ صاف چھُ تَمہِ منٛز کَڑان؟ شیطانن ووٚن أمِس لیکھ شارٹ فارم 7/6. یِتھے کٔنۍ ہیلو کَرُن، ہاے کَرُن. مُسلمانَس چھُ مول کَران فون، موج کَران فون، یہِ چھُنہ سلام سلامٕے زیادٕ حقدار. بوے کَران فون، دوس کَران فون، بیاکھ مُسلمان کَران فون، یہِ چھُ أمِس کَران ہیلو ہیلو. اللہ تعالیٰ دِیِن اَسہِ پَنُن دیٖن رحمت سَمجھنُک توفیٖق.